پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ دُنیا چھُ امہِ کتھِ نِش اصل پٲٹھۍ باخبر کہِ بھارتس منٛز چھِ اقلیتن ہٕنٛدۍ حقوق پامال سپدان۔ مُسلمانو پٮ۪ٹھٕ بودھ ٲسِن، دلت ٲسِن یا دوٚیمہِ اقلیتہٕ، تِہنٛدۍ حقوق چھِنہٕ صرف پامال بلکہِ تِہُنٛد زِنٛدٕ روزُن چھُ کرٛوٗٹھ آمُت بناونہٕ۔ دلتن چھُ گُرِس کھسنس پٮ۪ٹھ پابندی، گوٗنٛژ تھاونس پٮ۪ٹھ چھِ دلت ظلمہٕ جبرٕکۍ نشانہٕ یِوان بناونہٕ، تِمن پٮ۪ٹھ چھُ حملہٕ سپدان۔ ییٚلہِ زن مُسلمانن ہٕنٛز تاریخی مساجد انتہا پسند ہیٚنٛدٮ۪ن ہٕنٛدِس نشانس پٮ۪ٹھ چھُ۔ یِہوٚے وجہ چھُ سنبھل پٮ۪ٹھٕ دہلی جامع مسجد تہٕ اجمیر تامتھ چھِ مُسلمانن ہٕنٛدۍ یِم مُقدس مقامات چھِ، تِمن پٮ۪ٹھ کالہٕ پگاہ حکوٗمت چہِ پالسی تحت حملہٕ سپدان۔ تہٕ امہِ کھۄتہٕ بٔڑ افسوسناک کتھ چھِ یہِ کہِ بھارتی سپریم کورٹ چھُ حکوٗمت کِس اتھ اقلیت تہٕ مُسلم دُشمن ایجنڈس ڈکھ کران۔ مگر تمہِ باوجوٗد چھِ دلچسپ کتھ یہِ کہِ 18 دسمبر چھُ بھارتس منٛز اقلیتن ہٕنٛدِ حقوٗقن ہُنٛد دۄہ یِوان مناونہٕ۔ اتھ سلسلس منٛز پزِ انسٲنی حقوٗقچٮ۪ن عالمی تنظیٖمن بھارتٕچ امہِ دُدلٲلۍ پالسی ہٕنٛز نوٹس نِنۍ کہِ اقلیتن ہُنٛد حقوٗقن ہُنٛد دۄہ تہِ مناوُن اور دوٚیمہِ طرفہٕ بھارتس منٛز دلتو پٮ۪ٹھٕ مُسلمان ظُلمہٕ جبرٕکۍ شِکار۔ ییٚلہِ زن دُنیا چھُ زانان کہِ مودی سٕنٛز یہِ فاشسٹ حکوٗمت چھِ بھارتس منٛز منو سمرتی ہُنٛد غٲر انسٲنی قانوٗن مُسلط یژھان کرُن، یتھ منٛز خواتیٖنن پٮ۪ٹھٕ دلت، دلت پٮ۪ٹھٕ مُسلمان، مُسلمان پٮ۪ٹھ کیٛاہ تمام اقلیتن ہٕنٛدۍ حقوٗق ختم چھِ آمٕتۍ کرنہٕ۔ اتھ سۭتۍ سۭتۍ چھُ بھارتی سپریم کورٹ تہٕ دوٚیِم ادارٕ حکوٗمت کِس اتھ انسان دُشمن ایجنڈس ڈکھ کران۔ انسٲنی حقوٗقچٮ۪ن عالمی تنظیٖمن پزِ بھارتُک یہِ سیاہ بُتھ دُنیاہس نِش بے نقاب کرُن تہٕ بھارت امہِ پالسی نِش رُکاوُن۔ البتہ وۄنۍ چھِ ضروٗرت امہِ کتھِ ہٕنٛز کہِ بھارتٕچ یِم اقلیت چھِ، دلتو پٮ۪ٹھٕ مُسلمانن تام، تِمن پزِ 18 دسمبر اقلیتن سۭتۍ سپدن والہِ استحصالُک دۄہ مناوُن، تِکیازِ کالہٕ پگاہ چھُ بھارتہٕ کٮ۪ن مُختٔلِف حِصن منٛز حکوٗمت کِس ایجنڈس پٮ۪ٹھ اقلیتن پٮ۪ٹھ حملہٕ سپدان، یُس انتہٲئی افسوسناک قٲبلِ مذمت چھُ تہٕ یتھ سلسلس منٛز عالمی ادارن روٚٹ کرنہٕ خٲطرٕ پنٕنۍ ذمہٕ دٲری پوٗرٕ پزِ کرٕنۍ۔